السلام علیکم۔ وعلیکم السلام۔ وارٕ چھِو حظ وۄستہٕ؟ اہن سا۔ خۄشی چھِو حظ؟ کیٛاہ دٔلیٖل؟ وارٕ پٲٹھی؟ آ، کینٛہہ اوس کرُن۔ آ، کینٛہہ چھُنہٕ پرواے، بِہِو۔ بِہِو وارٕ وارٕ، وارٕ وارٕ۔ تُہۍ چھِو بیٚیہِ ٹھیٖک پٲٹھۍ؟ اہن حظ، خۄش پٲٹھۍ۔ پَتہٕ سۭتۍ۔ ہے، کیٛاہ سا وۄستا ہے؟ ہے، گونٛژھ چھے سا تھاونہِ کِنہٕ گونٛژھ چھے کاسنہِ؟ نہ، گونٛژھ تھاو۔ اچھا، وۄستاد، تُہۍ کٔژ سا بٲے بارٕنۍ؟ أسۍ حظ ٲسۍ ترٛےٚ۔ وۄنۍ چھِ تِم حال زٕ، ییٚلہِ بہٕ ییٚتٮ۪ن بچہِ، تیٚلہِ چھِ ترٛےٚ، نتہٕ چھِ زٕے۔